چھُ انہِ گٔٹۍ چھِ گژھان۔ اللہ تعالیٰ چھُ واریاہ مخلوق آسان دۄہس بنٛد تھٲومٕژ کٔرِتھ۔ کیٛاہ تھٲومٕژ؟ تِمن ترٛاوان یَلہٕ آفتاب لوٗسِتھ۔ آفتاب؟ توے فرمووُکھ، لۄکٕٹۍ شُرۍ گژھن نہٕ آفتاب لوسنہٕ پتہٕ گرِ نٮ۪بر کڑٕنۍ کینٛہہ۔ اتھ منٛز چھِ یِم سانہِ ماجہِ بیٚنہِ کوتٲہی کران، تِم چھِ آسان نژان سٲرسٕے آنگنس تہِ ہورٕ یورٕ تہِ کوٚت تام تہِ۔ پتہٕ دپان، یہِ نہ حظ چھُنہٕ راتس شۄنٛگنٕے۔ یہِ چھُنہٕ راتس، سُہ کیٛاہ شۄنٛگہِ؟ وجہ، یِم چھِ آسان معصوم، کٕم؟ لۄکُٹ شُرۍ۔ نظر آسان مۄکٕج۔ تِکیٛاہ وۄنۍ ووٚن، تِمن چھُ تہِ یِوان بوزنہٕ، یہِ نہٕ اَسہِ بوزنٕے کِہیٖنۍ۔ ہاں، تِمن یِوان تہِ بوزنہٕ۔ کیٛازِ؟ تِمن چھِنہ پاک چشمہٕ۔ یِتھ کٲٹھۍ نوٚو لالٹیٖن اَنو أسۍ، چھت گیٖر اَنو نوٚو، چُمٕنۍ چھےٚ صاف، کیٛاہ چھَس؟ وۄنۍ زالو أسۍ لالٹیٖن یا چھت گیٖر زالون، سیوٚد چھُ اَپارِ یَپور نظر تَران۔ کَتھ؟ اَتھ تَرِ نا اَپارِ یَپور نظر؟ وۄنۍ اگر یہِ واریاہَس کالَس زول، واریاہَس کالَس زول، اَتھ کھسہِ نہ حظ دُہ أنٛدرٕ۔ پَتہٕ تَرِ اَپٲرۍ یَپٲرۍ نظر۔ اے، کُنُے گوٚمُت چھُ اَتھ۔ یِتھَے کٔنۍ ییٚلہِ دُنیاہَس اِنسان یِوان چھُ، أہٕنٛز چُمٕنۍ چھِ صاف آسان۔ کیٛاہ؟ یہِ چھِ اَپارِ یَپور نظر گژھان۔ کیٛاہ چھِ گژھان؟ مگر ییٚلہِ پَتہٕ یَتھ دُنیاہَس منٛز یِوان اِنسان، بوٚڑ بوٚڑ گژھان، اَتہِ چھِ دُنیہُک یہِ تَمُن، کیٛاہ؟ دُنیہٕچ غفلت، یہِ ہاے، یہِ چھِ اَتھ شیٖشَس أنٛدٕرۍ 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 کھسان۔ پَتہٕ چھُنہٕ یِوان بوزنہٕ کِہیٖنۍ۔ تٔتھۍ چھِ وَنان لۄکٹٮ۪ن شُرٮ۪ن چھِ نظر مۄکٕج۔ لۄکٹٮ۪ن شُرٮ۪ن چھِ۔ برونٛٹھ ٲسۍ پنجاب گژھان، پنجاب ٲسۍ نا گژھان؟ چِٹھۍ ٲسۍ سوزان، سۄ ٲس واتان ترٛیٚیہِ ریٚتۍ۔ کۭتۍ کٲلۍ؟ گۄڈٕ اوس یِوان پنجٲبۍ، پَتہٕ ٲس یِوان چِٹھۍ۔ مگر ییٚمہِ دۄہ پنجٲبۍ یِوان اوس، فون ما اوس کِہیٖنۍ۔ صُبحٲے ٲسۍ یِم شُرۍ وَنان، "بابہٕ آو، ٹوٹھ، ٹوٹھ چھُ پَکان، ٹوٹھ چھُ۔" أمِس اوس ہاوان پروردگار، أہٕنٛز نظر ٲس مۄکٕج، دوٗر تام ٲس نظر گژھان۔ پَزے اوس پَتہٕ سُہ کالچَس واتان۔ بہرحال فرمووُکھ، اَنہِ گَٹہِ منٛز چھُ مخلوق یَلہٕ گژھان۔ کیٛاہ چھُ گژھان؟ واریاہ۔ اس لیے تِم چھِ شر واتناوان اِنسانَس۔ اس لیے فرمونس، اَنہِ گَٹہِ ہِنٛدِ شر نِش بچاو۔ اَنہِ گَٹہِ منٛز ہیٚکہِ راتھ کیُتھ کانٛہہ کھہَس منٛز گٔژھِتھ۔ تہٕ حظ کھۄفتَن پَتہٕ چھُنہٕ کانٛہہ ہٮ۪کان ہیوٚر کھٔسِتھٕے۔ تٔمِس گژھِ بیٛاکھ نفر سۭتۍ آسُن، بیٚیہِ گژھِ گاش تہِ آسُن۔ نہ، آیت کیٛاہ چھِ؟ اللہ۔ قل اعوذ برب الفلق، من شر ما خلق، ومن شر غاسق اذا وقب، ومن شر النفاثات في العقد۔ بیٚیہِ بچاو مےٚ تٔمِس شخص شر نِش یُس جود چھُ کران۔ کیٛاہ چھُ کران؟ پتہٕ چھُ پنس پھۄکھ دِوان۔ کیٛاہ؟ یا مس والُن چھُ کیٛاہ؟ گنٛڈ ترٛاوان تہٕ پھۄکھ دِوان، گنٛڈ ترٛاوان تہٕ پھۄکھ دِوان۔ خصوٗصیت سان آو یِہُنٛد تذکرٕ۔ ومن شر حاسد اذا حسد۔ بیٚیہِ بچٲوِتھ مےٚ حٲسِد سٕنٛدِ شر نِش، ییٚلہِ سُہ کاروٲیی کرِ۔ کیٛاہ؟ اگر حسدٕے یوت کوٚرُن، تیٚلہِ چھُ نۄقصان تٔمسٕے۔ کٔمِس؟ حٲسدس۔ تٔمِس کیٛاہ نۄقصان چھُ؟ نمبر 1 چھُ سُہ پریشان آسان۔ کیٛاہ؟ دپان، أمِس کیٛازِ درٛاو لٔڑکہٕ پاس؟ پاس درٛاو ہُمِس، پریشٲنی تٔمِس۔ أمۍ کیٛازِ أنۍ گٲڑۍ؟ سُہ چھُ اَمی پریشٲنی کھیوٚمُت۔ فرموس، ژٕ ہیٚزِ نہٕ تٔمِس انتقام کِہیٖنۍ۔ سُہ چھُ بِچور پانے پریشان۔ سُہ چھُ وٕچھان پانے، یَتھ کیٛاہ گوٚو، یَتھ کیٛاہ۔ مگر فرموکھ، اذا حسد، کیٛاہ؟ ییٚلہِ سُہ کاروٲیی کرِ، کیٛاہ کرِ؟ اگر تٔمۍ کاروٲیی کٔر، کیٛاہ کِنہٕ نہٕ؟ دُکانَس اوس چلان اَصٕل، تَتھ کٔرنَس کاروٲیی۔ بَچہِ ٲسۍ پَران اَصٕل، تِمَن کٔرنَس کاروٲیی کٔرٕن، نۄقصان واتنہٕ کانٛہہ کٲم کٔرٕن، جود کوٚرُن، کیٛاہ کیٛاہ کوٚرُن۔ پوٚتُس تَمہِ ساتہٕ منٛگہِ تیٚلہِ پناہ رۄبَس، دوٚپُس، مےٚ بچاو اَمہِ حسدٕ نِش۔ مےٚ ؤنۍ تو، یہِ سورہ شریف کوتاہ اہم چھُ؟ آز چھِ پریشان، ہتا آز جود گرو کھیٚیہِ، ہتا آز نظر حظ لٔج، کیٛاہ؟ حٲسدو حظ کھیوس۔ تٔمِس دوٚپ، "ہتا ژےٚ اوسُے وظیفہٕ دیُتمُت رسوٗلِ پاک صلی اللہ علیہ وسلم، ژےٚ ییٚلہِ نہٕ پوٚرتُے، تہٕ کوتاہ اہم چھُ پننہِ اعتبار۔" چلو، وۄنۍ وَنہٕ بہٕ اَتھ بیٚیہِ ٲخرس تہِ۔ یِم چھِ کینٛہہ سورہ شریف، یِم شۄنٛگنہٕ وِزِ، یعنی آرام کرنہٕ وِزِ ٲسۍ پران ہمیشہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ خاص طور سے۔ اکھ چھُ الحمد شریف، کیٛاہ؟ الحمد شریف۔ بیٚیہِ چھِ آیت الکرسی، بیٚیہِ چھِ چار کُل، کیٛاہ؟ چار کُل۔ چار کُل کیٛاہ گوٚو؟ یِمن شعرس منٛز کُل چھِ، تِم چھِ ژور۔ کٔژ چھِ؟ ژور۔ قل یا ایھا الکافرون گوٚو اکھ کُل، قل ھو اللہ احد کٔژ گٔے؟ زٕ کُل۔ قل اعوذ برب الفلق ترٛےٚ کُل، قل اعوذ برب الناس کٔژ بنے؟ ژور کُل۔ اتھ چھِ ونان چار کُل۔ کٔژ؟ چار کُل۔ اول ٲخر ٲسۍ پران درود شریف۔ کیٛاہ ٲسۍ پران؟ درود شریف۔ ییٚلہِ آرام ترٛاوان ٲسۍ۔ تہٕ مشائخو فرموو، اگر فرصت چھے نہٕ زیادٕ کِہیٖنۍ، توتہِ پٔرۍزِ اَکہِ اَکہِ لَٹہِ، توتہِ پٔرۍزِ۔ اگر چھے فرصت رَژھ کھنٛڈ ہَن کھنٛڈ، تیٚلہِ پٔرۍزِ ترٛیٚیہِ لَٹہِ۔ کٔژِ لَٹہِ؟ ترٛیٚیہِ ترٛیٚیہِ لَٹہِ۔ ترٛےٚ الحمد شریف، ترٛےٚ آیت الکرسی، ترٛیٚیہِ لَٹہِ فلق، ترٛیٚیہِ لَٹہِ ناس۔ درود شریف ترٛیٚیہِ ترٛیٚیہِ لَٹہِ۔ اور اگر فرصت چھے 10 منٹ، کٔژ؟ 10 منٹ لَگنَس۔ تیٚلہِ پٔرۍزِ سَتہِ سَتہِ پھِرِ۔ کٔژِ پھِرِ؟ پَتہٕ دیٖزِ دۄشوٕنی اَتھَن پھۄکھ۔ یِتھ کٲٹھۍ پانہٕ ٲسۍ دِوان پھۄکھ رسول اکرم۔ پَتہٕ ٲسۍ ڈالان تِم سرِ مُبارکَس، شانَے مُبارکَن، یِمَن دستِ شریٖفَن، یَپٲرۍ یَپٲرۍ دستِ مُبارک واتہِ ہے۔ اَدٕ ٲسۍ آرام ترٛاوان۔ مشائخو چھِ اَتھ بیٚیہِ اَکھ رَژھ ہُررٲومٕژ۔ کیٛاہ؟ تِمو فرموو، اگر ژےٚ خوف تہٕ خطرٕ آسی باسان دُشمن سُنٛد، جِناتن ہُنٛد، باقین ہُنٛد، تیٚلہِ دِ یہِ شہادت چونٛگجہِ پھۄکھ۔ کتھ؟ شہادت چونٛگجہِ۔ یِتھ کٲٹھۍ۔ پتہٕ بنٲوزِ دٲیرٕ۔ کیٛاہ؟ دٲیرٕ۔ خیالس منٛز۔ کتھ منٛز؟ خیالس منٛز۔ تتھ منٛز أنزِ مکان تہِ، تتھ منٛز أنزِ آنٛگُن تہِ۔ اگر آنٛگُن آسی تہٕ آنٛگُن تہِ اَن سورُے خیالس منٛز۔ گویا زن اکھ ژٕ نٔژِتھ کتھ؟ آنٛگنس۔ سٲرسٕے آنٛگنس تہٕ مکان ہٮ۪تھ یِتھ کٲٹھۍ دٲیرس منٛز۔ فرمووُس، بس کٲفی چھُ۔ کیٛاہ چھُ؟ کٲفی چھُ۔ یہِ روزِ حفاظت۔ ثواب گوس الگ، حفاظت گٔیَس الگ۔ سوال، یُس یہِ سرکل چھُ بناوان، یہِ چھا کُنہِ جایہِ ثٲبت؟ دۄن جایَن ثٲبت۔ کٔژَن جایَن؟ دۄن جایَن۔ حضرت عبداللہ بن مسعود فرماوان رضی اللہ تعالیٰ عنہ، اَکہِ دۄہ فرموو رسول پاک صلی اللہ علیہ وسلم، فرموو، ہے صحابہ صٲبو، مےٚ چھُ گژھُن جِنن تبلیغ کرنہِ۔ کٕمن؟ جِنن تبلیغ۔ نہ، جِناتن چھُ مےٚ گژھُن تبلیغ کرنہِ۔ تۄہہِ منٛز چھا کانٛہہ یُس مےٚ سۭتۍ یی؟ تۄہہِ منٛز چھا کانٛہہ یُس مےٚ سۭتۍ یی؟ یعنی اکھ نفر گژھِ کم از کم سۭتۍ۔ حضرت عبداللہ بن مسعود فرماوان، مےٚ دوٚپ، حضرت، بہٕ حض یِمہٕ۔ کیٛاہ؟ فرمووُس، پکھ سا، وۄتھ سا، نیر سا۔ تٔمِس اوس لوٹہٕ سۭتۍ، تَتھ منٛز ٲس ترٛیش، دوٚپُن، ترٛیش ما لَگہِ وَتہِ؟ گوٚو۔ یہِ چھُ مکہ شریٖفُک واقعہ۔ گٔے کوٚتَن؟ گٔے أکِس مٲدانَس منٛز۔ کَتھ منٛز؟ مٲدانَس منٛز۔ سُہ مٲدان کَتٮ۪ن؟ بہٕ وَنہٕ وٕنۍ سُہ کَتٮ۪تھ چھُ۔ عبداللہ بن مسعود فرماوان، تھوڑا دوٗر اوس وٕنہِ تہٕ یِمو بیٚہنووُس بہٕ أتھی۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ژٕ بیٚہہ ییٚتی۔ عصا شریٖف اوس دستِ مُبارکَس منٛز۔ مےٚ تھووُکھ اَندو اَندو سرکل بنٲیِتھ۔ کیٛاہ؟ سرکل کیٛاہ گوٚو؟ گول دٲیرٕ۔ یعنی یِتھ کٲٹھۍ تھوٚوُکھ گول بنٲیِتھ، فرمووُکھ، عبداللہ، ییٚتھی بِہِزِ۔ یِتھ نہٕ یِمن نٮ۪بر نیرِ، ییٚتہِ نہٕ یِمن۔ پانہٕ نیوٗکھ ہور تشریٖف برونٛٹھ پہن۔ بہٕ ہسا چھُس وٕچھان عجیٖب شکل، یہِ مےٚ وٕچھمٕژ آسہِ۔ تِم ٲسۍ یِوان تہٕ گژھان ٲسۍ برونٛٹھ کُن۔ کوٚت ٲسۍ گژھان؟ مگر اَتھ دٲیرَس منٛز اوس نہٕ اَژنٕے کانٛہہ۔ اَتھ دٲیرَس منٛز اوس نہٕ۔ مےٚ چھَنہٕ پَتہ کینٛہہ اَتھ دٲیرَس کیٛاہ خصوٗصیت ٲس۔ مگر مےٚ ٲسۍ یِم ژھایہِ ہِش باسان۔ کیٛاہ باسان؟ یِم ٲسۍ جِنات جمع گژھان۔ کیٛازِ یِمَن اوسُکھ دوٚپمُت، فلٲنۍ جایہِ گٔژھِو جمع، تَتہِ کَرن تبلیٖغ رسول اکرم صلی اللہ علیہ وسلم۔ سۄ جاے کَتٮ۪ن چھِ؟ سۄ جاے چھِ تٔتھی۔ اللہ تعالیٰ ہٲیِن اَسہِ سارنٕے۔ یِمَن ہوومُت چھُ تہٕ تِمَن ہٲیِن بیٚیہِ تہِ بار بار مسجدِ جِن۔ کیٛاہ؟ یہِ چھِ مکہ شریٖفَس منٛز۔ کَتھ منٛز؟ برونٛٹھ اوس مسجد جِن باسان واریاہ دوٗر، کیٛازِ ہوٹل ٲسۍ نزدیٖک حرمس، تَتھ منٛز ٲسۍ روزان حٲجۍ، بالخصوٗص کٲشِرۍ ٲسۍ روزان شعبِ عامرَس منٛز۔ مگر ییٚلہِ توسیع ییٚلہِ کٔرٕکھ، تِم محلہٕ نی تِمو تھوٚد تُلِتھ۔ وۄنۍ چھُ مسجد جِنٕے باسان نزدیٖک، چھُ سُہ کِلوٗمیٖٹر کھنٛڈ۔ پتہٕ بنووُکھ یادگار تتھ مٲدانس منٛز مسجد شریٖف، ناوٕے تھووُس مسجد جِن۔ مسجد جِنُک معنی گوٚو نہٕ کہِ تتہِ چھِ جِن بِہِتھ وٕنکیٚس۔ آسہِ ما کانٛہہ، سُہ گوٚو الگ مسلہٕ۔ تہٕ تتھ جایہِ چھِ جِناتن بیان فرموومُت رسول اللہ۔ فرمووُکھ، مگر منٛزٕ اوس شور ہیوٗ گژھان۔ کیٛاہ؟ بہٕ اوسُس گھابران۔ ژےٚ چھا پتہ، حضرت چھِ کُنی زٔنۍ؟ خدایا، کیٛاہ پتہ چھُ؟ نیرٕ ہا اَمہِ دٲیرٕ منٛز، مگر بہٕ ہٮ۪کہٕ ہا نہٕ نیٖرِتھ کِہیٖنۍ، کیٛازِ مےٚ اوس حضرتو فرمومُت، اَمہِ منٛز نیٖرزِ نہٕ نٮ۪بر۔ بہرحال، ییٖتِس کالس سحر وقت ووت۔ کیٛاہ ووت؟ اَمہِ پتہٕ اوٚن تشریٖف رسول اللہ صلی اللہ علیہ وسلم۔ گاش چھُ آمُت، گاش چھُ۔ مےٚ ہسا وُچھ، گرد چھِ کھٔژمٕژ ریشہِ مُبارکس۔ کتھ؟ ریشہِ مُبارکس کیٛاہ کھٔژمٕژ؟ گرد۔ کیٛازِ؟ یِم ٲسۍ جِنات جمع گٔمٕتۍ ییٚتہِ۔ تَتہِ چھُ سیٚکیُل، گردٕ غُبار وۄتھِ۔ پتہٕ فرمووُکھ، عبداللہ، آب چھُیا سۭتۍ کینٛہہ؟ کیٛاہ؟ یعنی بہٕ بناوٕ وضوٗ۔ کیٛاہ بناوٕ؟ یُس یہِ دٲیرٕ بنووہس نا، یہِ گوٚو سرکل۔ کیٛاہ گوٚو؟ یِہوٚے بنیو حصار۔ کیٛاہ بنیو؟ اکھ گوٚو زٔمیٖنَس پٮ۪ٹھ بناوُن حصار، سُہ تہِ چھُ حصارٕے۔ بیٛاکھ گوٚو ہوہَس منٛز بناوُن۔ کیٛاہ؟ یِتھ کٲٹھۍ۔ یہِ بنوو نا ہوہَس منٛزٕے۔ ییٚلہِ اِنسانَن آیت الکرسی وغیرہ پٔر، تَتھ تہِ چھِ اثرات روزان، تَتھ اَندَر چھِنہٕ بَلاے ہٮ۪کان أژِتھ۔ بیٚیہِ چھُ تفسیٖرَس منٛز لیکھِتھ، قومِ عادس آو واوٕ طوفان۔ کیٛاہ آس؟ 7 رٲژن تہٕ 8 دۄہن۔ کٔژن؟ یہِ چھُ قرآن پاکس منٛز۔ کتھ منٛز؟ تمیُک تذکرٕ یی وٕنۍ۔ تٔمۍ تھوٚو نہٕ کِہیٖنۍ بقایا تٔمۍ واون۔ تٔمۍ نی مکانٕے پانس سۭتۍ۔ کیٛاہ نِیِن؟ اور أکِس أکِس کنہِ بنووُن باجِر۔ کتھ؟ سیرٮ۪ن بنووُن سُرخۍ۔ سیرٮ۪ن کیٛاہ بنووُن؟ اور کُلٮ۪ن کٔرِن ٹُکڑٕ۔ کُلٮ۪ن کیٛاہ کٔرِن؟ اِنسانن کیٛاہ چھُ گُدرومُت؟ اور تتھ قومس کُن اوس اللہ تعالیٰ سوٗزمُت حضرت ہود علیہ السلام، ییٚمہِ سوٗرٕچ مےٚ آیت، حضرت ہود علیہ الصلوۃ والسلام۔ تِم نِیِکھ مٲدانس منٛز ایمان وٲلۍ۔ کوٚت نِیِکھ؟ مٲدانس منٛز۔ تھٲیِکھ تٔتھی۔ اَندو اَندو تھووُکھ سرکل بنٲوِتھ۔ کیٛاہ؟ سرکل۔ حضرت ہود علیہ السلام فرموو، ییٚمہِ نٮ۪بر نیٖرزیو نہٕ کینٛہہ۔ واوٕچ آواز ٲس یِوان، مگر اورٕ اوس نہٕ اَژنٕے۔ کیٛاہ اوس نہٕ؟ اس لیے گژھِ یہِ عمل ضروٗر کرٕنۍ۔ شۄنٛگنہٕ وِزِ کر؟ صُبحس پٔرۍتن یا مت پٔرۍتن، مگر شۄنٛگنہٕ وِزِ گژھِ ضروٗر پرٕنۍ۔ ترتیٖب تھٲیزیوس یِہوٚے۔ درودِ ابراہیم گۄڈٕنیتھ، الحمد شریف، آیت الکرسی، چار قل، پتہٕ بیٚیہِ درودِ ابراہیم۔ اتھن دِمو پھۄکھ، یہِ ڈالو پانس، یہِ چھُ حدیث پاکس منٛز۔ شہادت چھُکھ دِمو پھۄکھ، یِتھ کٲٹھۍ خیالس منٛز انون مکان تہِ سورُے آنگُن ہٮ۪تھ سۭتۍ۔ امہِ سۭتۍ کیٛاہ روزِ؟ امہِ سۭتۍ روزِ حفاظت تہٕ رٲچھ۔ کیٛاہ روزِ؟ تِکیٛازِ اتھ منٛز آو نا من شر ما خلق ومن شر غاسق اذا۔ معلوم سپدیو کہِ سورہ فلق، سورہ ناس پننہِ مضموٗن کہِ اعتبار چھُ، یہِ چھُ لاجواب۔ کیٛاہ چھُ؟ تہٕ جہت چھِ الگ۔ یہِ ونیو مےٚ اتھ پٮ۪ٹھ کہِ یُس مےٚ آیے کریم تۄہہِ برونٛٹھ کنہِ پوٚر، تہٕ حضرت عبداللہ ابن عباس چھِ فرماوان، امہِ آیے کریمُک وزن اوس باسان، یعنی فکر تہٕ غم رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اکھ پہلو، وۄنۍ ونو دوٚیِم۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ ٲسۍ برونٛٹھ کنہِ مجلس منٛز، تِکیٛازِ تِم ٲسۍ برونٛٹھ کنہِ بیٚہوان، تِم ٲسۍ وزیٖر۔ کیٛاہ ٲسۍ؟ وزیٖر۔ آ، صحابہٕ صٲب ٲسۍ یکدم جاے ترٛاوان۔ کیٛاہ؟ ییٚلہِ اورٕ تشریٖف اَنہِ ہا نا کُنہِ ساتہٕ حضرت ابو بکر صدیق، حضرت عمر فاروق، کیٛاہ؟ صحابہٕ صٲب کیٛاہ ٲسۍ کران؟ یکدم۔ تِمن ٲس پتہ، نہ، یِہٕنٛز جاے چھِ کتٮ۪تھ؟ برونٛٹھٕے۔ کیٛازِ پانے فرمو رسول اکرم صلی اللہ علیہ وسلم، اے صحابہٕ صٲبو، مےٚ حظ چھِ ژور وزیٖر دِتمٕتۍ پروردگارن۔ کٔژ؟ اکھ گوٚو، أسۍ چھِ پانے وزیٖر کران منتخب۔ ہے بادشاہ سلامت، یہِ حظ چھُے وزیٖر رٹُن حظ، یہِ حظ آسہِ مشورہ پشورہ دِوان۔ بیٛاکھ گوٚو، اللہ تعالیٰ ہٕے کرِ اورے منتخب وزیٖرن، تِم کِتھۍ آسن؟ فرمووُکھ، ژور وزیٖر چھِ مےٚ دِتمٕتۍ پروردگارن۔ کٔژ وزیٖر؟ تِمو منٛز چھِ زٕ وزیٖر روزان آسمانس منٛز۔ کتھ منٛز؟ زٕ چھِ روزان زٔمیٖنس منٛز، زٕ چھِ روزان۔ صحابہٕ صٲبو کوٚر عرض، حضرت، اَسہِ فرمٲیتو، یِم آسمانٕکۍ وزیٖر کم چھِ، زٔمیٖنٕکۍ وزیٖر کم چھِ؟ توتہِ بوزہاو أسۍ۔ فرمایا، صحابہٕ صٲبو، آسمانٕکۍ وزیٖر چھِ حضرت جبریل علیہ السلام، حضرت میکائیل علیہ السلام۔ زٔمیٖنٕکۍ وزیٖر چھِ زٕ، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ وزیٖر چھُ عربی لفظ، کیٛاہ؟ یہِ چھُ درٛامُت وِزرٕ منٛز۔ کَمہِ منٛز؟ وِزرٕ منٛز درٛاو وزیٖر۔ وِزرُک معنی گوٚو بور۔ کیٛاہ گوٚو؟ بور۔ وزِر گوٚو بور تُلن وول۔ وِزر گوٚو بور۔ چھُنہ قرآن پاک وَنان، "ولا تزر وازرة وزر أخرى"۔ وزِر گوٚو بور تُلن وول۔ وزیرس چھِ وزیر اَمے موٗجوٗب وَنان، سُہ چھُ بادشاہ سُنٛد بور تُلان۔ کٕہُنٛد؟ بادشاہ سُنٛد۔ مگر تَتہِ چھُنہٕ یہِ بور آسان کینٛہہ، دوٚپ، یہِ کیٛاہ چھِ مکایہِ بُہٕرۍ؟ یہِ کیٛاہ چھِ؟ نہ، تَتھ چھُ انتظام۔ کیٛاہ؟ انتظام۔ انتظامی بوج، ذمہٕ دٲری۔ کیٛاہ؟ ذمہٕ دٲری۔ اور ذمہٕ دٲری ہُنٛد بور چھُ ییٚمہِ بور کھۄتہٕ زیادٕ مُشکِل آسان۔ یَتھ بورس چھُ بُہٕرۍ تُجِنۍ ییٚتٮ۪ن تہٕ ترٛاوُن ہُتٮ۪ن۔ چھُنہ؟ تہٕ فرمووُکھ، وزیٖر چھُ چوٗنٛکہِ بادشاہ سُنٛد بور تُلان، سلطنتُک، بادشاہ، اس لیے تھوٚوُس ناو وزیٖر۔ تَتھ ابا بکر صدیق چھُ برونٛٹھ کَنہِ بِہِتھ، وٕچھان چھُ رۄیہِ انورس۔ کَتھ چھُ وٕچھان؟ کِتابن منٛز چھُ لیکھِتھ، ییٚلہِ حضرت ٲسۍ نظرِ مُبارک بۄن کُن تھاوان، صحابہٕ صٲب ٲسۍ وٕچھان رۄیہِ مُبارک۔ کیٛاہ؟ کیٛاہ ٲسۍ وٕچھان؟ رۄیہِ مُبارک۔ حضرت ٲسۍ تُلان چشمہ مُبارک تھوٚد، صحابہٕ صٲب ٲسۍ تھاوان چشمہ مُبارک بۄن کُن۔ تِم ٲسۍ نہٕ ہٮ۪کان چشمہٕ رلٲوِتھٕے۔ کیٛاہ؟ یوٗتاہ ہٲبتھ، یوٗتاہ حیا گوٚژھ نہ آسُن۔ اچھا، اَسہِ کَتہِ پتہ؟ زٕے صحابہٕ صٲب ٲسۍ تِم کٕم، یِم چشمہ مُبارک ٲسۍ ہٮ۪کان رلٲوِتھ۔ کیٛاہ ٲسۍ ہٮ۪کان؟ مستقل۔ کیٛاہ؟ حضرت ابو بکر صدیق، حضرت عمر صٲب قرب یوٗت کہ یِمن چلہِ ہا نہٕ نظرٕ بۄن کُن تھاونہِ۔ حضرت آسہِ ہن یِمن کلام کرٕنۍ تہٕ یِن بۄن کُن۔ ہاں، ییٚلہِ کٲنٛسہِ صحابہٕ صٲبس اوس آلو کران، کلام کران، سُہ اوس، تٔمِس اوس تَمہِ ساتہٕ چارٕ ناچارٕ چشمہ مُبارک کیٛاہ پٮ۪وان تھاوٕنۍ نظر یِتھ کٲٹھۍ۔ عام حالتن منٛز ٲسۍ یکدم تھاوان تِم کیٛاہ؟ تہٕ رۄیہِ مُبارکس کُن ترٛٲو نظر حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ عرض کوٚرُن، "شبت یا رسول اللہ۔" کیٛاہ؟ "شبت یا رسول اللہ۔" اما امیُک معنی کیٛاہ گوٚو؟ امیُک معنی گوٚو، حضرت، تۄہہِ چھُو ریشہِ مُبارک سیاہ۔ کیٛاہ چھُ؟ سیاہ کیٛاہ گوٚو؟ کرٛہُن ریشہِ مُبارک۔ مگر وۄنۍ کیٛازِ ہیوٚت نہٕ تۄہہِ ریشہِ مُبارک سفید گژھُن؟ کیٛاہ ہیوٚت نہٕ گژھُن؟ مےٚ حض پیوٚو غم۔ سوال، اتھ منٛز کیٛاہ غم؟ اتھ منٛز چھُ غم یہِ کہِ جوٲنی ہُنٛد دور سپدیو۔ یہِ گژھِ ذہنس منٛز آسُن۔ از اگر کانٛہہ 60 وُہُر آسہِ، تٔمِس آسہِ تقریباً سورُے ریش سفید گوٚمُت۔ جسمٲنی اعتبار آسہِ سُہ کمزور تہِ باسان، آسہِ نا باسان؟ اگر کانٛہہ کٲنٛسہِ سمکھان 5، 10 وُہٕرۍ، سُہ چھُ پرٛزنان کٲنٛسہِ، "ژٕ چھُکھ واریاہ کمزور گوٚمُت۔" یہِ چھُنا وَنان؟ گوٚو ؤری ؤری ہُریو زندگی تہٕ بدنس منٛز آیہِ کمزوری۔ انبیاء علیہم الصلوۃ والسلامن چھُ اللہ تعالیٰ پرٛٮ۪تھ کانٛہہ چیٖز دِوان تھدِ معیارُک۔ کیٛاہ؟ تھدِ معیارُک۔ حسن جمال ٲسۍتن، ظٲہری بٲطنی طاقت ٲسۍتن، اخلٲقی معیار ٲسۍتن، اعلیٰ درجہٕ۔ کیٛاہ؟ اعلیٰ درجہٕ۔ ییٚمہِ کھۄتہٕ تھوٚد درجہٕ چھُنہٕ۔ قرآن پاکن فرموو، "وکان عند اللہ وجیہا"۔ وکان عند اللہ۔ موسیٰ علیہ السلامس متعلق قرآن پاکس منٛز، سُہ اوس وجیہ۔ کیٛاہ اوس؟ یعنی صاحب جمال اوس۔ کیٛاہ اوس؟ صاحب جمال۔ اللہ، سبحان اللہ۔ کیٛاہ تمام انبیاء علیہم الصلوۃ والسلام چھِ آسان صاحب جمال، صاحب جلال، عظمت وٲلۍ، شانہٕ بٔرۍ، طاقت وٲلۍ۔ کیٛاہ چھِ آسان؟ طاقت وٲلۍ چھِ آسان۔ تہٕ یُس وۄنۍ سید الانبیاء آسہِ، سید المرسلین صلی اللہ علیہ وسلم، تِہُنٛد جمال تہٕ جلال کیُتھ آسہِ؟ تور گوٚژھ یہِ وٲتِتھ۔ کِتابن منٛز چھُ لیکھِتھ، بلکہِ حدیث مبارک چھُ۔ حدیث مبارک چھُ، أکِس أکِس جنتیس آسہِ 100 جوانن ہُنٛد طاقت۔ أکِس أکِس جنتیس آسہِ۔ یعنی دُنیاہس منٛز چھِ 100 جوان، کٔژ؟ یِمن منٛز کڑو أسۍ 100 جوان۔ 25 وُہٕرۍ، کٔژ؟ بیٚیہِ یِم جوان آسن زبردست طاقتور۔ یہِ طاقت کوتاہ سمہِ؟ چھُ واریاہ، 100۔ یوٗت طاقت آسہِ أکِس جنتیس۔ کٔمِس؟ أکِس جنتیس۔ اَمیُک معنی گوٚو، اکھ جنتیس آسہِ is equal to کیٛاہ؟ 100 دُنیہٕکۍ جوان۔ مگر دُنیاہس منٛز دیُت نہٕ پروردگارن کٲنٛسے جوانس جنتی سُنٛد طاقت۔ کٲنٛسے جوانس؟ جنتی سُنٛد طاقت۔ نہ۔ صرف دُنیٲیی طاقت ٹھیٖک چھُ۔ کانٛہہ چھُ کم طاقت وول، کانٛہہ چھُ کم پہن تہٕ کانٛہہ بس۔ جنتُک دیُت نہٕ یِمن کٕہٕنۍ چیٖز۔ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِمن دِتُکھ جنتین 40 جوانن ہُنٛد طاقت دُنیاہس منٛز۔ تۄہہِ چھا دھیان مےٚ کُن؟ 40 جنتین ہُنٛد کیٛاہ؟ طاقت کتہِ دِتُکھ؟ کر تتھ 40 ضربِ 100؟ 4000۔ کٔژ؟ یِہوٚے وجہ چھُ کہِ ٲخری مرحلس تام حضرت ٲسۍ زبردست تندرست، کیٛاہ ٲسۍ؟ بہادر، طاقتور، اللہ۔ یہِ اوس ظٲہری طاقت۔ باطنی طاقت چھَنہٕ پتہٕے کیٛاہ؟ دَپان جبریٖل، مےٚ تہِ چھَنہٕ پتہٕے۔ جبریٖل علیہ السلام فرماوان، تٔمِس دَپیوکھ، ژٕ کر؟ دوٚپُن، ہے، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ۔ دوٚپُس، کیٛازِ؟ دوٚپُن، بہٕ وَنہٕ تیُتُے، یوٚتام بہٕ سۭتۍ اوسُس۔ بہٕ وَنہٕ تیُتُے، تَتہِ تور چھَنہٕ مےٚ پتہ۔ نہ۔ تہٕ ظٲہری قوت۔ اس لیے اوسُن تَوَے ریشہِ مُبارک سفید گوٚمُت، سفید مضبوٗط۔ البتہ وۄنۍ ییٚلہِ مویہِ مُبارک دیُتُن سفید گژھُن، فِکر پیٚیہِ حضرت ابوبکر صدیقس رضی اللہ تعالیٰ عنہ۔ کِتابن منٛز چھُ واقعہ لیکھِتھ، اکھ پہلوان آو، سمکھیو رسول پاک صلی اللہ علیہ وسلم۔ پہلوان سمکھیو، یہِ اوس عربُک نمبر 1 پہلوان، اکھ نمبر پہلوان۔ أمِس اوس نہٕ کٕہٕنۍ پوشان، کیٛاہ؟ آ، کُشتی اوس کران، یہِ اوس دباوان سارنٕے، دباوان سارنٕے۔ اور رُکانہ اوسُس ناو۔ کیٛاہ؟ رُکانہ۔ یہِ آو اَکہِ دۄہ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ دوٚپنَس، حضرت، بہٕ تہِ پَرٕ کلمہٕ، بہٕ تہِ پَرٕ، مگر تَتھ چھُ شرط۔ فرموس، کیٛاہ شرط؟ اگر ژٕ مےٚ سۭتۍ کُشتی کَرکھ۔ کیٛاہ کَرکھ؟ کُشتی۔ پہلوان چھُ وَنان حضرتن، اگر تُہۍ مےٚ سۭتۍ کُشتی کٔرِو، پَتہٕ پٲیِو مےٚ، پَتہٕ بہٕ تہِ پَرٕ کلمہٕ، بہٕ تہِ پَرٕ۔ بظٲہِر اوس یہِ فضوٗل سوال۔ کیٛاہ اوس؟ فضوٗل سوال۔ حضرت ہیٚکہِ یہِ جواب دِتھ کہِ بہٕ چھُس نہٕ پروردگارن دب کرنہِ سوٗزمُت کینٛہہ، بہٕ چھُس نہٕ رۄبن سوٗزمُت کُشتی کرنہِ۔ ژٕ وٕچھ میٲنۍ تعلیٖمات، ژٕ وٕچھ میٲنۍ اخلاق، ژٕ وٕچھ میٲنۍ کمالات۔ بہٕ چھُس نبی بنٲوِتھ خۄدایَن سوٗزمُت، مےٚ کیٛاہ پہلوٲنی دب کرُن؟ مگر حضرتو فرمووُس، ٹھیٖک، بہٕ چھُس تیار اَمہِ خٲطرٕ۔ کیٛاہ؟ نتہٕ چھِ بے ادبی۔ اُمتیس چھِ نبیَس وَنُن، نہ ژٕ کر دب۔ تٔمۍ کیٛازِ ووٚن تیٚلہِ؟ سُہ اوس تَمہِ ساتہٕ کٲفِر۔ کیٛاہ اوس؟ تٔمۍ تھٲوِو یہِ گنٛڈ اَکہِ قٕسمُک۔ کیٛاہ تھوٚوُن؟ تٔمِس ٲس پَتہ، یہِ پوشہِ نہٕ مےٚ کِہیٖنۍ تہٕ البتہ شرط تھاوو۔ سوال، حضرت کیٛازِ گٔے تیٚلہِ تیار اَمہِ موٗجوٗب؟ فرموو، "لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔" اے دُنیہٕکیو اِنسانو، اکھ عظمت وول صاحب آو تۄہہِ کُن، اکھ شانہٕ بوٚڑ نبی صلی اللہ علیہ وسلم سوٗز مےٚ تۄہہِ کُن، من انفسکم، چھُ تۄہے منٛز۔ کیٛاہ چھُ؟ اِنسان، بیٚیہِ چھُ عربُک روزن وول۔ اے عربٕکیو لوٗکو، عزیز علیہ ما عنتم، اگر تۄہہِ تکلیف واتوٕ، کیٛاہ؟ تَمِچ دگ چھِ محسوٗس گژھان أمِس صاحبَس۔ کوٚنٛڈ ژاو ہُمِس، کیٛاہ؟ چھا؟ اَمیُک درد گوٚو محسوٗس ییٚمِس صاحبَس۔ فرمووُکھ، تۄہہِ چھُو تکلیف واتان، یہِ صاحب چھُ وَدان آسان، یہِ صاحب چھُ عزیز علیہ، أمِس چھُنہٕ برداشتٕے گژھان۔ ما عنتم، ییٚلہِ تۄہہِ کانٛہہ مشقت پیٚیِوٕ۔ حریص علیکم، کیٛاہ؟ حریص گوٚو، ییٚمِس واریاہ تمنا آسہِ۔ کَمیُک؟ کہِ نۄم گٔژھۍ کامیاب گژھٕنۍ۔ کیٛاہ گژھِ؟ کامیاب۔ کیٛازِ مول چھُ واریاہ تمنا کران اولادن متعلق، یِمن گوٚژھ نہٕ کھورس کوٚنٛڈ اژُن زانٛہہ۔ یِم گٔژھۍ روزٕنۍ أرۍ تہٕ دٔرۍ دُنیاہس منٛز۔ یِم گٔژھۍ روزٕنۍ۔ اَسہِ چھُنہ یی تمنا آسان تٔمِس، کامیاب گٔژھۍ گژھٕنۍ۔ فلٲنۍ چیٖز گوٚژھ خۄداے دیُن، فلٲنۍ چیٖز۔ یوٗتاہ مٲلِس اولادن سۭتۍ تعلق چھُ، تَمہِ کھۄتہٕ ساسہٕ گن تعلق اوس أکِس أکِس اُمتیَس سۭتۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔